مٔتۍ مٔتۍ اکی جلوٕ سۭتۍ۔ أمِس اَکُے جلوٕ دیُت حضرت محمد عربی صلی اللہ علیہ وسلم۔ رنٛزنٲوِتھ کۭتۍ مٔتۍ اکی جلوٕ سۭتۍ۔ نارِ فرقت بس نشٲنی چٲنۍ چھے۔ نارِ فرقت بس نشٲنی۔ وۄنۍ اگر ژےٚ کانٛہہ وَنی، ژٕ کیٛازِ چھُکھ نعت خوٲنی کران زیادٕ، ژٕ کیٛازِ چھُکھ درود پران زیادٕ، ذکر اذکار کران، نبی نبی کران زیادٕ، یہِ دیٖزٮ۪س جواب، کیٛاہ وَنٮ۪س؟ بے علم چھُس، بے عمل، بے زادِ راہ۔ علمس پٮ۪ٹھ نہٕ ناز، بس بے عمل، بے علم، بے زادِ راہ۔ اما تیٚلہِ کیٛاہ چھُے زادِ راہ؟ بٔڑ عبادت نعت خوٲنی چٲنۍ چھے۔ واہ، واہ، واہ۔ بٔڑ عبادت نعت خوٲنی، بٔڑ عبادت نعت، بٔڑ عبادت نعت خوٲنی۔ نارِ عشقن سوٗر کوٚرمُت عاشقن، سوختہٕ دِلنٕے، سوختہٕ دِلنٕے زندگانی چھِ، سوختہٕ دِلنٕے زندگانی۔ کیٛاہ ووٚن نبی علیہ الصلوۃ والسلام؟ یہوے چھا ایمان چون تہٕ میون؟ صبح شام دُنیا، بس دُنیا، دُنیا، مےٚ علاوٕ نہٕ کِہیٖنۍ۔ یہوے چھا ایمان؟ نہ سا، یہِ گوٚو نہٕ ایمان کینٛہہ۔ ایمان گوٚو ییٚمِس نہٕ ایمانُک مزٕ میول۔ ییٚمِس ایمانُک مزٕ آسہِ میلیومُت، تٔمِس آسہِ کرٛہنہٕ ماز دزان، تٔمِس آسہِ دِل جگر دزان، ییٚلہِ کران آسہِ ذِکرِ خۄدا تہٕ ذِکرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ایمانُک مزٕ چھُ، سُہ چھُ اعلیٰ کتھا۔ ییٚلہِ أسۍ پننِس پانس نظر دِمو، اَسہِ نِش چھُنہٕ کِہیٖنۍ۔ اَسہِ نِش چھُنہٕ کِہیٖنۍ۔ اَسہِ نِش چھُنہٕ کِہیٖنۍ۔ سوختہٕ دِلنٕے زندگی۔ وٕنۍ پوٚر نہٕ اَسہِ ختمِ شریف حضرت محبوب۔ وۄنۍ بابا داوودِ خاکی اوس بارہا اژان، أمِس اوس یِوان اَتہِ بُزمٕتہِ مازُک مُشُک۔ پتہٕ اوس بابا داوودِ خاکی رحمتہ اللہ دپان، دِوان نظرا، "یہِ کپٲرۍ چھُ یِوان؟" پیٖرِ کامل اوس دِوان کرٛٮ۪کھ، "سوختم، سوختم، سوختم، دوٚدُس، دوٚدُس، دوٚدُس۔" ظٲہِر نہ چھُنہٕ دزان، بٲطِن چھُ دزان، دِلہِ جگر چھُ دزان۔ یہِ چھُ آسان حلاوتِ ایمان۔ ایمان۔ کتھ چیٖزس پٮ۪ٹھ کرو دعویٰ؟ وٕنکٮ۪ن چھُ انگُشت نمٲیی گژھان، وٕنکٮ۪ن چھُنہٕ یِمن مجالسن حقیٖر نظرِ یِوان وٕچھنہٕ، بیٚیہِ کران بدل بدل کم تام کم تام کومنٹ۔ وۄنۍ اَسہِ چھُنہٕ تتھ کُن زانٛہہ کوٚرمُت، اَسہِ کٔرتن لیٚکہٕ کانٛہہ، ووو کٔرتن، ؤنتن۔ کیٛاہ چھُس وَنُن، کٔمۍ سُنٛد نظریہ کیٛاہ آسہِ؟ مگر میون نظریہ چھُ، میون کیٛاہ یوٚتَن تام وٕچھمُت چھُ، کِتابَن منٛز پوٚرمُت چھُ، اکابرن ہٕنٛدۍ اقوال چھِ، آثار چھِ، بس یِہوٚے چھُ۔ اگر انسانس امہِ منٛز قطرہ میلہِ کہِ انسانس گژھِ عشقِ محمد صلی اللہ علیہ وسلم عطا، محبت خدا، محبت رسول خدا، سُہ انسان بنہِ کامل۔ بالکل۔ محبت خدا تہٕ محبت رسول خدا بنایہِ أمِس کامل۔ یوٚدوَے أمِس یہِ آسہِ نہٕ، یہِ بنہِ نہٕ کامل زٕہٕنۍ۔ کیازِ؟ یہِ چھُ گژھان علمہٕ سۭتۍ گژھان گمراہ تہِ۔ بے شک۔ تکبر تہِ یِوان، غرور تہِ یِوان۔ یتھ منٛز چھُنہٕ تکبر غرور یِوان، اتہِ چھُ پٮ۪وان سُہ سورُے پتھر۔ سُہ سورُے پٮ۪وان پتھر۔ اوے ووٚنُن، سوختہٕ دِلنٕے زندگانی چٲنۍ چھم، سوختہٕ دِلنٕے زندگانی۔ پتہٕ کیٛاہ چھُس وَنان؟ تیٚلہِ یِکھا ییٚلہِ آسہِ مُشتاق تل مےٚ ژےٚ۔ اللہ۔ تیٚلہِ یِکھا ییٚلہِ آسہِ مُشتاق تل مےٚ ژےٚ۔ روزِ ما کتھ بے گُمٲنی چٲنۍ چھےٚ۔ روزِ ما کتھ بے گُمٲنی۔